اوے چھِ اَسہِ تہِ ضروٗرت صبر کرنس سۭتۍ سۭتۍ شُکر ادا کرُن۔ چونکہ فرماوان حضرت شیخ سعدی شیرازی رحمۃ اللہ تعالیٰ علیہ، فرماوان، یِمن نِش چھُ اکہِ ساتن اکھ شخصا یِوان، یُس زن غریٖب چھُ آسان۔ فرماوان، یہِ شخص چھُ یِوان دربارس اندر، اے شیخ سعدی شیرازی رحمۃ اللہ علیہ، بہٕ انہٕ ہا بوٗٹھ، اللہ تعالیٰ چھُنہٕ مےٚ یوٗت تہِ مال عطا کران کینٛہہ، ییٖتۍ پونٛسہٕ تہِ چھُنہٕ دِوان اللہ تعالیٰ کینٛہہ کہِ بہٕ انہٕ ہا پانس خٲطرٕ بوٗٹھ۔ فرماوان شیخ سعدی شیرازی رحمۃ اللہ علیہ چھُ فرماوان، اے شخصا، صبر کر۔ یہِ شخص چھُ دِوان جواب، اے شیخ سعدی شیرازی، مےٚ وٲژ عمر صبر کران، مگر مےٚ چھِنہٕ ییٖتۍ پونٛسہٕ تہِ یِوان عطا کرنہٕ کینٛہہ کہِ بہٕ انہٕ ہا پانس خٲطرٕ بوٗٹھ۔ فرماوان شیخ سعدی شیرازی چھُ أمِس شخصس پانس سۭتۍ تُلان اور گژھان چھِ أکِس دروازس پٮ۪ٹھ، أکِس مکانس کُن گژھان، اَتی کران دروازس دستک۔ فرماوان ییٚلہِ دروازس دستک چھِ دِوان، اَتہِ چھُ نیران اکھ شخصا نٮ۪بر۔ مرحبا، اَتہِ چھُ نیران اکھ شخص نٮ۪بر۔ فرماوان یُتھُے یہِ شخص نٮ۪بر چھُ نیران، یہِ چھُ آسان بیساکھیَن پٮ۪ٹھ پکان۔ یعنی أمِس چھُ زنٛگہٕ زٕ آسان، مگر کھۄر چھِنہٕ آسان کُنی۔ یہِ چھُ آسان لورٮ۪ن دۄن پٮ۪ٹھ پکان۔ فرماوان یُتھُے یہِ شخص چھُ یِوان أنٛدرٕ نٮ۪بر نیٖرِتھ، اَمہِ پتہٕ چھُ شیخ سعدی شیرازی رحمۃ اللہ علیہ أمِس شخصس وَنان، یُس زَن بوٗٹھ اوس ژھانٛڈان، دَپان چھُس، ترٛاو سا ییٚمِس شخصس کُن نظر، ژٕ وَن مےٚ، یہِ شخص چھا چانہِ کھۄتہٕ اَصٕل کِنہٕ ژٕ چھُکھ بہتر؟ یعنی أمِس چھُنہٕ بوٗٹھ، مگر ژٕ ترٛاو ییٚمِس کُن نظر، أمِس چھُنہٕ کھۄرٕے۔ ژٕ ترٛاو أمِس کُن نظر، یہِ چھا اَصٕل کِنہٕ ژٕ چھُکھ اَصٕل؟ فرماوان یہِ شخص، أمِس چھُ گژھان کھۄرو تَل میٚژ نیٖرِتھ۔ فرماوان یہِ چھُ کران عرض، اے شیخ سعدی شیرازی، بہٕ چھُسے ژےٚ تہِ منٛگان معٲفی اور بیٚیہِ چھُس پنٛنِس خۄدایَس تہِ منٛگان معٲفی۔ مقصد چھُ یہِ کہِ اللہ تعالیٰ اگر بندس آزمایہِ کُنہِ تہِ طریٖقہٕ، اتھ آزمٲیشہِ اندر چھُ کانٛہہ نتہٕ کانٛہہ راز، کانٛہہ نتہٕ کانٛہہ حکمت آسان۔ اللہ تعالیٰ چھُ یژھان کہِ میون بندٕ گژھِ دُنیاہس اندر پاک گژھُن، أمِس یُس زن گۄنہن ہُنٛد مل چھُ، یہِ گوٚژھ دُنیاہس اندرٕے صاف گژھُن، کیازِ کہِ یہِ گوٚژھ نہٕ پگاہ جہنمُک حقدار بنُن۔ ییٚلہِ أسۍ ماجہِ کُن چھِ نظر ترٛاوان کہِ موج کۭژاہ شفیق تہٕ رفیق چھِ آسان پننِس اولادس، فرماوان اللہ رب العزت چھُ 70 ماجو ہٕنٛدِ محبت کھۄتہٕ زیادٕ محبت کران پننِس بندس سۭتۍ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز شان۔ گوٚو تٔمِس اللہ تعالیٰ ہس کِتھ پٲٹھۍ گژھِ برداشت کہِ میون بندٕ گژھِ جہنمُک حقدار بنُن؟ گوٚو اوے موٗجوٗب چھُ اللہ رب العزت ژےٚ مُصیبت تہٕ تکلیف ترٛاوان، تاکہِ ژٕ ییٚلہِ یِمن مُصیبتن تہٕ تکالیفن پٮ۪ٹھ صبر کرکھ، اللہ تعالیٰ کری ژےٚ جزائے خیر عطا۔ اور فرمو نبی کریم صلی اللہ علیہ وسلم، صہیب رومی رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرماوان کائناتُک حبیب صلی اللہ علیہ وسلم کہِ أکِس مُسلمانس، أکِس مومنہٕ سُنٛد معاملہٕ چھُ عجیب۔ شاباش، أکِس مومنہٕ سُنٛد معاملہٕ چھُ عجیب۔ فرماوان ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، یِمن آو عرض کرنہٕ، ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، یہِ کِتھ پٲٹھۍ؟ تۄہہِ ووٚنوٕ کہِ أکِس مُسلمان سُنٛد معاملہٕ چھُ عجیب، أمۍ سٕنٛدِ خٲطرٕ چھُ خیرٕے خیر، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ فرماوان نبی کریم صلی اللہ علیہ وسلم فرمو کہِ اے میانیو صحابو، ییٚلہِ أکِس مُسلمان بندس تکلیف چھُ واتان، سبحان اللہ، ییٚلہِ أکِس مُسلمان بندس تکلیف چھُ واتان، یہِ چھُ اتھ پٮ۪ٹھ صبر کران، شاباش، یہِ چھُ اتھ پٮ۪ٹھ صبر کران، اور ییٚلہِ أمِس اللہ تعالیٰ کانٛہہ چیٖز چھُ عطا کران، یہِ چھُ اتھ پٮ۪ٹھ شُکر کران۔ گویا کہِ أکِس مُسلمان سُنٛد مُصیبتن پٮ۪ٹھ صبر کرُن، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بھلٲیی۔ أکِس مُسلمانس کانٛہہ چیٖز ییٚلہِ عطا گژھِ أمِس، اَمہِ پتہٕ اتھ پٮ۪ٹھ شُکر کرُن، یہِ تہِ چھُ اَمہِ خٲطرٕ بھلٲیی۔ لہذا اَسہِ تہِ پزِ اللہ تعالیٰ سٕنٛدِس فرمانس کُن نظر تھٲوِتھ صبرُک دامن رٹُن، شُکرُک دامن رٹُن۔ اللہ تعالیٰ کرِ کانٛہہ چیٖز عطا، تتھ پٮ۪ٹھ پزِ اَسہِ شُکر کرُن۔ اللہ تعالیٰ کانٛہہ چیٖز اَسہِ نِش چھینہِ، تتھ پٮ۪ٹھ پزِ اَسہِ صبر کرُن، چونکہ اللہ تعالیٰ سُنٛد فرمان، یا ایھا الذین آمنوا اصبروا وصابروا۔